ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ سلامت۔ اللہ تعالیٰ تھٲینو وارٕ تہٕ سلامت۔ أسۍ چھِ کٲشرِ کِتابہِ ہُنٛد سبق شیٚیِمہِ جمٲژ ہٕنٛز یُس چھےٚ، اَمیُک سبق شال پران، یعنی کٲشُر شال یُس وَلنہٕ اوس یِوان، یُس سٮ۪ٹھاہ محنتہٕ تہٕ مشقت سان بناونہٕ اوس یِوان، یَتھ منٛز واریاہ کسب در لگان ٲسۍ، تہٕ ییٚمہِ سببہٕ واریاہَن گرن تہٕ واریاہَن کُمبن اوزکُک انتظام اوس گژھان۔ یِہوٚے شال، یَتھ منٛز خۄد غرض باپاریو، خۄد غرض لُکو، سیاست دانو، سیاست بُج، باپار بُج کوٚرُکھ، تہٕ یُس عام بِچارٕ اَمیُک کٲرۍ گر آسان چھُ، کسب در آسان چھُ، تٔمِس تہِ چھُ تھوڑا بہت موٚزوٗرۍ واتان، ییٚمہِ سۭتۍ تِہنٛز حالت دۄہ کھۄتہٕ دۄہ پریشان کُن سپدان چھِ۔ خٲر، یہِ چھُ شال سُہ کسب یُس واریاہَن خاندانَن، گرن، واریاہَن اِنسانَن روزگار مہیا اوس کران۔ تہٕ اَتھ شالَس مُتعلق پَرو أسۍ بیٛاکھ سبق أسۍ آز۔ بہٕ پَرٕ سبق، تُہۍ تھٲیِو ظۄن۔ واپھروش تہٕ مُقیٖم چھِ مشورٕ کٔرِتھ شالُک مۄل کھرٕ کران تہٕ باپٲرِس کٕنان۔ شالٕکۍ بیوٚن بیوٚن قٕسم چھِ نقاش سٕنٛدۍ نقشہٕ ترٛاونہٕ تہٕ تَتھ پٮ۪ٹھ رۄپھ گر سٕنٛز سٕژنہِ کامہِ سۭتۍ بَدِ کڑنہٕ یِوان۔ یِمن قٕسمن منٛز چھِ پلہٕ دار، دورٕ دار، نیٖم دورٕ، نیٖم دورٕ کوٗنٛجہِ طرح، نیٖم دورٕ پان طرح، حسن کُلی، وۄٹہٕ چِکن، یکہٕ رۄخ، دُرۄخ تہٕ بیل دار ہی کینٛہہ قٕسم ناو ہیٚنۍ لایق۔ یہِ اوس أزیُک سبق۔ ٹاٹھیو بچو، ییٚلہِ أسۍ شالس پٮ۪ٹھ نظر تراوان چھِ، اتھ منٛز چھِ قٕسم وار شال یِوان بناونہٕ کٲشرِس منٛز۔ یعنی اَمہِ شالُک گۄڈٕنیتھٕے چھِ وٕچھان شالس، ییٚلہِ پتہٕ یہِ اورٕ تیار گٔژھِتھ واتان چھُ، واپھروش یُس شال کٕن تہٕ مُقیٖم، یِم زٕ چھِ، اکھ گوٚو باپٲرۍ تہٕ بیٚیہِ گوٚو ہٮ۪نہٕ یِم اَتھ سۭتۍ کارخان دار، یِم ییٚلہِ مشورٕ کٔرِتھ چھِ پتہٕ یِم شالس قۭمتھ کھرٕ کران کہِ شالس کۭژاہ کٲم لٔج، اَتھ پٮ۪ٹھ کیٛاہ سپُد، کٲریٖگٔری کۭژاہ آیہِ کرنہٕ، تَمہِ مُطابق چھُ پتہٕ اَتھ یِوان قۭمتھ مُقرر کرنہٕ۔ یعنی کٲشُر لفظ چھُ کھرٕ کرنہٕ، اَدٕ چھُ یِوان مُقرر کرنہٕ۔ تہٕ اَتھ چھِ بیوٚن بیوٚن قٕسم آسان، نقاش نقاش کٲم کرنہٕ پتہٕ، پتہٕ سٕژنہِ کٲم کرنہٕ پتہٕ چھُ اَتھ اَمِکۍ قٕسم یِوان بَدِ کڑنہٕ، یعنی نٔنۍ یِوان کڑنہٕ۔ یعنی ییٚمہِ قٕسمٕچ کٲم یی کرنہٕ، سٕژنہِ کٲم، تَمی قٕسمٕچ چھُ شالس پتہٕ ناو پٮ۪وان۔ مثال، یِم چھِ شالن ہٕنٛدۍ قٕسم، پلہٕ دار، دورٕ دار، نیٖم دورٕ، نیٖم دورٕ کوٗنٛجہِ طرح، نیٖم پین وغیرہ۔ یِم چھِ تۄہہِ اَتھ پٮ۪ٹھ سبقس منٛز دِتھ۔ اُمید چھم کہِ تُہۍ پٔرِو پانہٕ تہِ سبق تہٕ پرنس سۭتۍ سۭتۍ ٲسِو لیکھنس کُن تہِ توجہ دِوان۔ والسلام۔